أعمالنا. من يهدي الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: والتوبة تجب ما كان قبلها. أو كما قال: اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك علما نافعا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اغفر لنا ولوالدينا. اللهم انصر الإسلام والمسلمين. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غدا آسے صدا بوزُم کریما۔ غدا آسے صدا بوزُم کریما۔ مُدا سوزُم خدا وندے رحیما۔ چھُ مالا مال دریائے رحمتُک پوٗر۔ چھُ مالا مال دریائے رحمتُک پوٗر۔ ژٕ کٔرۍزٮ۪م از کرم مغفور مرحوم۔ ژٕ کٔرۍزٮ۪م از کرم مغفور مرحوم۔ سہل کٔرۍزٮ۪م حساب و وزن میزان۔ سہل کٔرۍزٮ۪م حساب و وزن میزان۔ صراطس تار دیٖزٮ۪م بانوٗرِ ایمان۔ صراطس تار دیٖزٮ۪م بانوٗرِ ایمان۔ نصیبا کوثرُک کٔرۍزٮ۪م مُدُر آب۔ نصیبا کوثرُک کٔرۍزٮ۪م مُدُر آب۔ وٕچھن خیر الورا باجملہ اصحاب۔ وٕچھن خیر الورا باجملہ اصحاب۔ ژٕ کٔرۍزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ ژٕ کٔرۍزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانے رحمت چھم۔ سٮ۪ٹھاہ وۄمید چانے رحمت چھم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود و عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان چھُ اختتامس کُن رواں دواں۔ اسہِ چھِ پننِس پانس احتساب کرنٕچ ضروٗرت۔ کیازِ أسۍ چھِ اکثر بوزان ماہ رمضانس اندر، سُہ گوٚو لعلکم تتقون، پرہیزگٲری، خوف خدا۔ لیکن ییٚلہِ ماہ رمضانُک ٲخری عشرٕ چھُ آسان، ییٚلہِ ماہ رمضان چھُ اختتٲمی مراحلن اندر آسان، بحیثیت تاجر، بحیثیت دُکاندار، یا بدل کُنہِ پیشس سۭتۍ پنُن پان رِلیٹڈ ٲسِتھ، اسہِ چھُ تمہِ ساتہٕ پننِس پانس احتساب کرُن، اسہِ کوٗتاہ چھُ ماہِ رمضانس اندر یہِ تقویٰ حٲصِل گوٚمُت۔ حضرت نبی اکرم صلی اللہ علیہ وسلم اکہِ دۄہ بازرٕ مٔنٛزۍ پنٕنۍ ذاتِ مبارک پکناوان، اتہِ وُچھُکھ دُکاندارا اکھ، أمۍ سٕے وُچھُکھ کھٔزٕر ڈیر، یہِ اوس کھٔزرن ہُنٛد کارٕبار کران۔ اتھ کھٔزٕر ڈیرس، کھٔزٕر چٹس اندر تروو پنُن دستِ مبارک محمد عربی صلی اللہ علیہ وسلم۔ یِمو لٔبۍ یِم کھٔزٕر مختلف اندازٕکۍ۔ یعنی یہِ أسۍ وٕچھان چھِ پننہِ کٔشیٖرِ اندر، بحیثیتِ مسلمان، بحیثیتِ دُکاندار، بحیثیتِ کٕنن وٲلۍ، ہٮ۪نہٕ وٲلۍ، أسۍ چھِنہٕ یِمن چیٖزن کُن خاص خیال تھاوان۔ رسول اکرم صلی اللہ علیہ وسلمن ییٚلہِ أمِس دُکاندارس نظر دِژ، أمِس وُچھ یہِ کھٔزٕر چٹہٕ، کھٔزٕر بنہٕ، اتھ اندر وُچھ أمۍ مختلف، کینٛہہ وُچھِن تر کھٔزٕر، کینٛہہ وُچھِن خۄشٕک کھٔزٕر۔ أمِس دُکاندارس لوٚگ پرٛژھنہِ حضرت نبی رحمت صلی اللہ علیہ وسلم، "یہِ کیٛاہ چھُتھ کوٚرمُت؟" دوٚپُن، "بٲرِش حض پیٚیہِ، سُے چیٖز چھُ سبب۔" لیکن رحمتاً للعالمین صلی اللہ علیہ وسلم فرمووُس، فرمووُس، "من غشنا فلیس منا۔" فرمووُکھ، یُس شخص ملاوٹ کرِ، أمِس فرموو رسول کریمن صلی اللہ علیہ وسلمن، "ژٕ چھُکھ نہٕ میون۔" تقویٰ چھُ یہِ تہِ ہیٚچھناوان أسۍ۔ بحیثیتِ مسلمان، أسۍ چھا پننِس پانس اندر یِم چیٖز لبان؟ أسۍ ما ملاوٹ کران؟ أسۍ ما سحر کھٮ۪تھ اپُز ونان؟ أسۍ ما افطار برونٛہہ اپُز ونان؟ اللہ بچٲیِن، یہِ ما چھُ سٲنِس نامہ اعمالس صرف بۄچھِ فاقہٕ شٲملِ حال گژھان؟ کیازِ بحیثیتِ مسلمان چھُ اَسہِ زانُن، ماہِ رمضان چھُ اَسہِ یی ٹریننگ دِوان، ہیٚچھناوان۔ اور امی چھُ رب العالمین فرماوان سورہ اعرافس اندر، "ولو ان اہل القری آمنوا واتقوا۔" یا رسول اللہ صلی اللہ علیہ وسلم، اگر از یِم بستی وٲلۍ تقویٰ گزار بنن، ایمان انن وٲلۍ بنن، أسۍ ییٚلہِ یِم دۄشوے چیٖز وٕچھو، کٔشیٖرِ اندر اوس برونٛہہ اکثر ٲسۍ بُزرگ ونان، دپان ٲسۍ، "آسمان چھُ وۄزُل، کتہِ تام چھُ قتلِ ناحق گوٚمُت۔" لیکن کٔشیٖر چھِ وٕنکٮ۪ن تیٖژ ترقی اندر، ییٚتہِ چھُنہٕ وۄنۍ نیٚچوٗ بخشان ماجہِ۔ اور حال حالٕے وٕچھوٕ تۄہہِ، انسان ووت، کٲشُر مسلمان ووت وۄنۍ اوٚتتھس، یہِ چھُ کورِ ماران، قتل کران۔ أمِس چھُنہٕ وۄنۍ انصاف تہٕ عار یِوان کینٛہہ۔ أسۍ ییٚلہِ عربہٕ کٮ۪ن ہٕنٛز سیٖرت چھِ پران، تِم ٲسۍ نہٕ اَمہِ کھۄتہٕ بٔڑۍ ظٲلِم تہٕ مُجرِم کینٛہہ، یِمن أسۍ لعنہٕ طعنہٕ ٲسۍ کران۔ لیکن آز چھُ کٲشُر مسلمان سۄے تواریٖخ دۄہراوان، عربہٕ کٮ۪ن ہٕنٛز سۄ جہالت دۄہراوان۔ کیازِ اسلامس اندر چھنہٕ یِمن چیٖزن گُنجٲیش۔ اسلام چھُ انسان بچاونُک دیٖن۔ أسۍ چھِ وٕچھان، اکھ شخص آو حالت کفر منٛز نیٖرِتھ حالت اسلام کِس حالتس اندر، اسلام کوٚرُن قبوٗل۔ یِہوٚے چھُ اکہِ دۄہ بِہِتھ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ چشمو چھُس اوٚش وسان۔ نبی رحمتن پرٛژھُس صلی اللہ علیہ وسلمن، جگرا یارا، ژٕ کیازِ ودان؟ دوٚپُن، مےٚ حض پنٕنۍ گۄناہ پٮ۪وان یاد، مےٚ حض پٮ۪وان پنٕنۍ گۄناہ یاد، مےٚ کرِ حض معاف رب العالمین؟ رسول کریم صلی اللہ علیہ وسلمن پرٛژھ أمِس ملت کِس نوجوانس، اے نوجوانا، ژٕ چھُکھ تمہِ انداز مسلہٕ پیش کران، ژےٚ کوٗتاہ بوٚڑ گۄناہ چھُتھ کوٚرمُت؟ عظمت وول چھُ رب العالمین، سُے چھُ معاف کرن وول رب العالمین۔ دوٚپُن، مےٚ حض چھُ تیوٗت بوٚڑ گۄناہ کوٚرمُت، مےٚ حض چھُ اندیشہِ شاید کرٮ۪م نہٕ معاف رب العالمین۔ فرمونس، ژےٚ کیٛاہ گۄناہ چھُتھ کوٚرمُت؟ دوٚپُن، حض اکھ گۄناہ گوٚو یہِ، أسۍ حض ٲسۍ کنٮ۪ن پوٗجا کران، أسۍ حض ٲسۍ کُلٮ۪ن اویزان گژھان، امہِ کھۄتہٕ بوٚڑ گۄناہ چھُ مےٚ کوٚرمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض ٲس خوٗبصوٗرت کوٗر، مےٚ حض ٲس نِندٕ بوے کوٗر، مےٚ حض ٲس شفیع کوٗر۔ کیازِ بحیثیتِ مول چھِ أسۍ زانان، اولادن اندر تہِ چھِ أسۍ فرق ہٮ۪کان کٔرِتھ، کٔمِس اولادس چھُ زیادٕ محبت آسان مٲلِس ماجہِ سۭتۍ۔ ییٚلہِ مول چھُ یِوان کمٲیِتھ، ییٚلہِ مول چھُ یِوان موٚزوٗرۍ دۄہ کٔرِتھ، یہِ کوٗر چھِ آسان ژھاین تہٕ گرٛاین أمِس مٲلِس وٕچھان، یہِ چھِ أمِس اَتھن آسان نظر دِوان، یہِ چھِ أہنٛدِس رویس نظر دِوان۔ پتہٕ چھِ سوال کران، ابا، مےٚ باسان ژٕ چھُکھ آز واریاہ تھکاوٹ محسوٗس کران، ابا بنٲے چایہِ کپ، ابا بنٲے ترٛیشہِ گِلاس۔ یہِ کوٗر چھِ أمِس کھۄنہِ کھسان، یہِ کوٗر چھِ أمِس مۄنہِ کران، یہِ کوٗر چھِ أمِس مٲلِس نلہٕ مٔتۍ کران، کیازِ یہِ چھُ محبتُک اظہار کران۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلمس یہِ نوجوان، دوٚپُن، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، بہٕ حض ییٚلہِ تھٔکِتھ پھُکِتھ اوسُس یِوان، یہِ کوٗر ٲسٕم کھۄنہِ کھسان، یہِ ٲسٕم بوسہٕ کران، آز ٲسٕم جبیٖنس میوٗٹھ دِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن ییٚلہِ مےٚ جہالت گٔے سوار، مےٚ حض تُج اَکہِ دۄہ یہِ کوٗر، أمِس چھُس تھپھ کٔرِتھ پکناوان۔ بحیثیتِ مول وٕچھِو تُہۍ، ییٚلہِ بازرٕ مٔنٛزۍ چھُکھ پکان آسان، یہِ لۄکُٹ بچہٕ چھُے سۭتۍ آسان، أمِس چھُکھ ژھاین تہٕ گرٛاین آسان وٕچھان۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُسن یہِ کوٗر پکناوان، یہِ چھم وتہِ وتہِ سوال کران، ابا مےٚ کوٚت چھُ گژھُن؟ بہٕ چھُس دپان، گوٚبرو دوٗر نِمتھ نہٕ۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اسہِ اوس نزدیٖکھٕے کیوٗر، مےٚ تُج یہِ خوٗبصوٗرت کوٗر، یہِ ترٛٲومتھ کِہرِس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، یہِ شخص ییٚلہِ یہِ بیان چھُ کران، چشمانِ مبارکو چھُ وسان اوٚش رحمت للعالمین صلی اللہ علیہ وسلمس۔ صحابۃ الکبار گٔے غضبناک، اے سانہِ بایا، تلہ مہ کر یہِ واقعہ پیش، ژےٚ ودنووُتھ محمد عربی صلی اللہ علیہ وسلم۔ صحابۃ الکبارن کُن مخاطب گژھان، میانیو یارو، مہ رُکٲوہُن یہِ، أمِس دِیِو بیٚیہِ اَکہِ لٹہِ وننہٕ، یہِ ہا بوزٮ۪س حضرت محمد عربی صلی اللہ علیہ وسلم۔ دوٚیمہِ لٹہِ کوٚر أمۍ شخصن بیان، ییٚمہِ انداز حض کوٚرُم یہِ کوٗر ییٚلہِ کِہرِس اندر ترٛٲوٕم، یہِ حض ٲس بارو دِوان، یہِ حض ٲس کرٛٮ۪کہٕ دِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض ٲس کرٛٮ۪کہٕ دِوان، پٲیِو کۄپواریُک واقعہ یاد۔ اما یہِ کوٗر ما آسہِ ہا تَمہِ ساتہٕ کرٛٮ۪کہٕ دِوان، ییٚلہِ أمۍ دٔرِنٛدٕ صفت مٲلۍ یہِ کوٗر قتل کٔر؟ یہِ کوٗر ما آسہِ ہا تَمہِ ساتہٕ بارو دِوان؟ اما یہِ ما چھِ عربٕچ سۄ جہالت زِندٕ گژھان؟ اما أسۍ ما چھِ عربُک سُہ دستوٗر اپناوان؟ اما اَسہِ چھا حق أسۍ کرو رب العالمین سٕنٛدِس دربارس اندر دعا؟ اما أسۍ اکہِ لٹہِ ماہِ رمضان چھِ لبان، أسۍ ماہِ رمضانس اندر أسۍ نے پوشہو پننٮ۪ن گۄناہن معٲفی منگنس، لیکن یہِ قوم چھُ از تہِ قتل و غارتس اندر ملوث۔ اکہِ سایڈٕ چھُ اکھ نفر، یہِ چھُ أکِس ہمشیرس ٹُکرٕ ٹُکرٕ کران، اکہِ سایڈٕ چھُ نیٚچُو کھڑا گژھان، یہِ چھُ ماجہِ ہُنٛد قٲتِل بنان، اکہِ سایڈٕ چھُ مول کھڑا گژھان، یہِ چھُ کورِ ہُنٛد قٲتِل بنان۔ یہِ چھُ ماہِ رمضان۔ یہِ قوم چھُنہٕ ماہِ رمضانس اندر تہِ باز یِوان۔ یہِ قوم چھُ ماہِ رمضانس اندر تہِ تِم اصوٗل اختیار کران، یِم دٔرِندن تہِ چھِنہٕ یِم اختیار۔ دٔرِندٕ تہِ کرِ نہٕ یِژھ حرکت۔ مول چھُ ماران کورِ۔ تُہۍ وٕچھِو، مےٚ وَنیٛاو پٔتمِس أکِس جُمعہس اندر، مےٚ بوٗز أکِس مولوی صٲبس نِش، دوٚپُن، یجبیارِ سیٚدیو ہونہِ بچہِ، یِہوے سیٚدیو کۄلہِ۔ موج ٲس موج وٕچھان، أمِس ہونہِ بچہِ سٕنٛز موج ٲس وٕچھان۔ أمۍ تُل پنُن پان تہٕ ترٛووُن اَتھ دٔریاوس اندر۔ أمۍ کوٚر نہٕ یہِ گوارا، بہٕ ما گژھٕ ہلاک، مےٚ ما سپدِ موت واقع۔ یہِ چھُ اولاد دود آسان۔ اولاد سٕنٛدِ خٲطرٕ آو نہٕ أمِس کِہیٖنۍ أتھۍ۔ لیکن أسۍ وٕچھو، أسۍ کیٛاہ چھِ یِمن اولادن سۭتۍ کران؟ أسۍ ما چھِ اولادن سۭتۍ ظُلم کران؟ ماہِ رمضانٕکۍ نصف ماہِ رمضان گُزریو، پننِس پانس احتساب کرُن۔ رۄب دپان، اے میانیو بندو، اگر تُہۍ تقوی گُزار بٔنِو، اگر تُہۍ ایمان انن وٲلۍ بٔنِو، رۄب چھُ وعدٕ کران، علیہم برکات من السماء۔ أسۍ چھِ پریشان، محنت کٔرۍ کٔرۍ، پنُن پان تھکاوٹس اندر دِوان محسوٗس کٔرِتھ، راتھ دۄہ کوٗشش کران، پتہٕ دپان کِہیٖنۍ گوٚو نہٕ حٲصِل۔ لیکن رۄبہٕ سُنٛد وعدٕ چھُ، رۄب دپان، میانیو بندو، اکھ أنِو ایمان، بیٚیہِ بٔنِو تقوی گُزار، تقوی اختیار کرن وٲلۍ۔ رۄب دپان، آسمان پٮ۪ٹھ تہِ سادٕ ہو، زٔمیٖنس پٮ۪ٹھ وٕچھِو نہٕ تُہۍ یِم چیٖز، یہِ تۄہہِ نظرِ چھُو گژھان، تُہۍ لٔبِو خۄشحٲلی، تُہۍ لٔبِو امُن، تُہۍ لٔبِو عزت۔ لیکن امہِ خٲطرٕ چھُ شرط اکھ ایمان، بیٚیہِ تقوی۔ اور قرآن مجید چھُ بیان کران، ولکن کذبوا فاخذناہم بما کانوا یکسبون۔ لیکن یِمو حض جُٹلوو یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم نہ حض چھِ پرفیکٹ، یِم نہ حض چھِ مستحکم، یِم حض چھِ ڈگمگاوان۔ یِمن حض چھِ ماہِ رمضانس اندر اکھ سیرت، غٲرِ رمضانس اندر بدل کیفیت۔ یِم حض چھِ شوال کِس ژٔنٛدرس انتظار کران، یِم حض کرن حیاہس تہِ چھُٹی۔ قرآن مجید چھُ فرماوان، یِم حض چھِ جُٹلاون وٲلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس یِم سزا چھِ تُلان، یہِ چھِ یِم بسبب یہِ نافرمٲنی، بے وفٲیی۔ اَسہِ چھُ رۄب وَنان، اکھ گوٚو ایمان، بیٚیہِ گوٚو تقوی۔ أتھۍ اندر چھِ کامیٲبی، أتھۍ اندر چھِ کامرٲنی۔ اَمی ییٚلہِ أسۍ وٕچھان چھِ، ییٚمہِ ساتہٕ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یہِ چھُ جنگلہٕ مٔنٛزۍ پکان، جنگلس اندر چھُ پنٕنۍ قدم پکناوان ابن عمر رضی اللہ تعالیٰ عنہ۔ أمۍ وٕچھ گرمی ہُنٛد موسم، واریاہ زیادٕ گرمی کٔر أمۍ محسوٗس۔ اَمہِ پتہٕ ترٛوو أمۍ دسترخوان، أمۍ لوگ غذا کھیوٚن، غذا تناول کرُن۔ اَتہِ اوس پۄہل اکھ، یتھ معاشرس منٛز پۄہل یُتھ ایماندار آسہِ، تٔتھۍ معاشرس تہٕ تٔتھۍ ماحولس چھُ اللہ تعالیٰ امُن کران عطا۔ اہن حض، أسۍ کرو پننِس پانس احتساب، گۄڈٕ ونن وٲلۍ، پتہٕ بوزن وٲلۍ۔ أسۍ کتہِ تھس چھِ پرفیکٹ؟ أسۍ کتہِ تھس چھِ صحیح؟ ابن عمر رضی اللہ تعالیٰ عنہ، أمِس پہلِس کرن آلو، اے جب رچھن والہِ بایا، ول مےٚ ترٛوو دسترخوان، ول کر غذا مےٚ سۭتۍ تناول۔ یہِ پۄہل لوٚگُس واپس وننہِ، اے ابن عمر رضی اللہ تعالیٰ عنہ، بہٕ چھُس روزدار۔ أمِس چھُ اَمہِ دۄہ تہِ نفلی روزٕ پہلِس۔ از وٕچھِو کٔشیٖرِ ہٕنٛز حالت، تُہۍ وٕچھِو اَسہِ کوٗتاہ ایٖمان تہٕ اَسہِ کوٗتاہ تقویٰ۔ آز چھُ مُسلمان ہوٹل وول، أمِس چھُ مُسلِم ہوٹل لیکھِتھ۔ مُسلمان ہوٹل وول، یہوے چھُ پردٕ لاگان دُکانس، أنٛدرٕ کَنۍ کھٮ۪نہٕ وول چھُنہٕ غٲر مُسلِم، یہِ چھُ آسان مُسلمان۔ اہن حظ، أسۍ چھِ مُسلمان ٲسِتھ رب العالمیٖنس سۭتۍ تہِ مخول کران، پننٮ۪ن گرِکٮ۪ن سۭتۍ تہِ مخول کران۔ أمۍ مُسلمانن چھُ گرِ آسان سحری کٔرمٕژ تناول، بازر ووٚتھ، دفتر ووٚتھ، امہِ پتہٕ چھُ ہوٹلس اندر اژان۔ أمِس چھُ باسان، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان۔ تُہۍ وٕچھِو عقیٖدٕ تہٕ اعتقاد کیٛاہ چھُ أمِس۔ رۄب چھُ ونان، "إنه عليم بذات الصدور۔" رب العالمیٖنس چھُ پننہِ علمہٕ سۭتۍ پرٛٮ۪تھ جایس پٮ۪ٹھ نظر، لیکن أمِس ہوٹل وٲلِس، أمِس ہوٹلس منٛز کھٮ۪نہٕ وٲلِس چھُ یِہوے اعتقاد تہٕ عقیٖدٕ۔ یہِ چھُ دپان، شاید ہیٚکہِ نہٕ مےٚ وٕچھِتھ رب العالمیٖن۔ ابن عمر رضی اللہ تعالیٰ عنہ، أمِس پٲلِس کران آلو، ہے وَلہٕ اَسہِ سۭتۍ کر ژوٚٹ تناول۔ یہِ لوٚگُس واپس وننہِ، بہٕ چھُس روزدار۔ مُسلمانو، حدیث مبارک چھُ بیان کوٚر رسول کریم صلی اللہ علیہ وسلم، یُس میون اُمتی اکھ دۄہ نفلی روزٕ تھایہِ، اکھ گٔے ماہِ رمضان چہِ فرض روزٕ، یِمن متعلق ووٚن سون رب العالمیٖنن، اے دُنیہکیو لوکو، اے روزٕ تھاون والیو، اے فاقہٕ دِنہٕ والیو، تُہُنٛد اجر نا چھُ متعین کوٚرمُت رب العالمیٖنن، بلکہِ ووٚن رۄبن، دوٚپُن، روزٕ چھِ میانہِ خٲطرٕ، اجر دیٖوٕ رب العالمیٖن۔ رۄبن ووٚن، روزٕ چھِ میانہِ خٲطرٕ، حتیٰ کہِ سارے عملہٕ چھِ رۄب سٕنٛدِ خٲطرٕ۔ وۄنۍ گوٚو، نٮ۪ماز پرِ کانٛہہ، أمِس چھِ 10 نفر وٕچھان، حج کرِ کانٛہہ، أمِس چھِ 100 نفر وٕچھان، لیکن یِم ماہِ رمضان چہِ روزٕ چھِ، سُہ عمل، سۄ عبادت، أمۍ کھیوٚو سحری، دۄہس چھِ أمِس واریاہن جاین تِم مواقع فراہم گژھان، یہِ ہیٚکہِ ترٛیش چٮ۪تھ، لیکن اگر أمِس حلقس پٮ۪ٹھ، ۂٹِس اندر آبہٕ قطرٕ چھُ وسان، یہِ چھُ واپس انان، دپان چھُ، نہ، بہٕ چھُس روزدار، بہٕ چھُس روزدار۔ أمِس چھُ تنہٲیی آسان، أمِس چھُ میوٕ آسان، یہِ چھُ کُن زوٚن کچنس اندر آسان، اتہِ چھُ غذا آسان تیار، یہِ چھُنہٕ اتھ غذاہس مُشُک تہِ ہٮ۪وان، دپان، بہٕ چھُس روزدار۔ رۄب دپان، مےٚ چھِ یہِ ادا بندٕ سٕنٛز واریاہ پسند۔ امی فرمووُکھ، روزدارو، تُہنٛزٕ روزٕ چھِ میانہِ خٲطرٕ، اجر دِیِو حضرت رب العالمین جل شانہ جل جلالہ۔ اور روزن چھُ اجر۔ امی فرمووُکھ، أمِس روزدارس چھِ زٕ خوشی آسان۔ اکھ ووٚن مےٚ اوترٕ، سۄ گٔے افطارٕچ خوشی۔ افطار وِزِ چھُ یہِ خۄش آسان، دعا گژھن کرٕنۍ، زارٕ پار گژھِ کرُن، منٛگہٕ منٛگ گژھِ کرُن۔ یہِ چھِ اکھ خوشی۔ دوٚیِم خوشی فرموو حضرت رسول کریم صلی اللہ علیہ وسلمن، سُہ فرمووُکھ، ییٚلہِ أمِس رۄب دی پنُن ملاقات، یعنی أمِس کرِ مغفرت رب العالمین، أمِس دی جنت رب العالمین بسبب ماہِ رمضان چہِ روزٕ۔ اور اسہِ آو وننہٕ نفلی روزن متعلق، فرمو رسول کریمن صلی اللہ علیہ وسلمن، اگر اکھ انسان نفلی روزٕ تھایہِ، أکِس روزٕ دۄہس فرمووُکھ حضرت نبی اکرم صلی اللہ علیہ وسلمن، فرمووُکھ، أمِس روزدارس تہٕ جہنمس درمیان چھِ 70 ؤرین ہٕنٛز مسافت گژھان دوٗر۔ یعنی أمِس چھُ جہنم نِش دوٗر راوان 70 ؤرین ہٕنٛز مسافت کر بیان حضرت رسول اکرم صلی اللہ علیہ وسلمن۔ یہِ گوٚو اکھ دۄہ نفلی روزٕ تھاونس اجر۔ وۄنۍ ییٚلہِ آسہِ ماہِ رمضان چہِ روزٕ، یِمن کوٗتاہ اجر دِیہِ پروردگار؟ رۄبن چھُ یہِ ہِڈن تھوٚومُت، یہِ ہسا دِمہٕ بہٕ بندن، بندٕ گژھن خۄش ییٚلہِ تِم اتھ معاوضہٕ رٹن۔ اور ابن عمر رضی اللہ تعالیٰ عنہ، أمِس فرماوان، "ول سا کھےٚ، ول سا چےٚ اَسہِ سۭتۍ۔" یہِ لوٚگُس واپس وننہِ، "بہٕ چھُس روزدار۔" پوہل لوٚگ وننہِ، "بہٕ چھُس روزدار۔" ابن عمر رضی اللہ تعالیٰ عنہ دپان، یِمو چھُ أمِس صرف زبٲنۍ دعویٰ، وۄنۍ وٕچھ بہٕ أمِس کیُتھ کریکٹر چھُ، کیُتھ کردار چھُ۔ یُتھ أمِس گُفتار چھُ، تیُتھُے چھُ یہِ أنٛدرٕ نٮ۪برٕ چھُ یہِ پرفیکٹ مُسلمان۔ ابن عمر رضی اللہ تعالیٰ عنہ فرماوان، مےٚ کٔر أمِس پٲلِس آزمٲیش، مےٚ دوٚپُس، ہے پالہِ بایا، جب رچھن والیا، افطارُک وقت چھُ قریب، امہِ جبہٕ منٛز دِ تیوٗر اکھ، سُہ کرہون ذبح، نٮ۪صٕف گوٚوُے ژےٚ، نٮ۪صٕف گوٚو مےٚ، بیٚیہِ کرے بہٕ پیمنٹ، بہٕ دِمے پونٛسہٕ۔ یہِ لوٚگُس یہِ پۄہل وننہِ، امانت دٲری، یہِ لوٚگُس واپس وننہِ، اے ابن عمر رضی اللہ تعالیٰ عنہ، اے ابن عمر رضی اللہ تعالیٰ عنہ، بہٕ چھُس نہٕ یِمن تیرٮ۪ن ہُنٛد مٲلِک، یِم چھِ بیٚیِس کٔمِس تام سٕنٛدۍ۔ دوٚپنَس، تٔمِس کَتہِ چھُ پَتہ؟ سُے واریاہ دوٗر چھُ ژےٚ نِش، سُہ آسہِ پنٛنِس مکانَس اندر، پنٛنِس گَرَس اندر، تٔمِس کُس واتنایہِ پیغام؟ وَلہٕ کر یہِ کٲم، یہِ کَرون ذبح، بیٚیہِ دِمَے پونٛسہٕ، اَکھ میلی پونٛسہٕ، بیٚیہِ دِمَے ماز، افطاری کَرٮ۪کھ رٕتِس اندازَس اندر۔ بعضے دَپان، نہ حظ، یہِ حظ روٚٹ آز ہدیتن۔ اہن حظ، تٔمِس حظ ٲس فلٲنۍ کٲم، مےٚ حظ دیُتُس کاغذس دستخط کٔرِتھ، پتہٕ حظ دِتُن رۄپیہِ 1000، پتہٕ چھُ پانہٕ تہِ کران افطار، مٔشیٖد منٛز تہِ چھُ لُکن افطار کرناوان۔ یوٗت چھُنہٕ جنت سستہٕ کینٛہہ، یوٗت چھُنہٕ سہل کینٛہہ۔ کُنہِ جایہِ تھاوو ترٛیشہِ بالٹیٖنا، بس بٲگراوو دۄدٕ ترٛیش۔ یِم بٲگراون وٲلۍ تہِ دُہٕلۍ کھاو آسان، یِہنٛدِ گرِ نیران تِم تہِ دُہٕلۍ کھاو آسان۔ چھا یوٗت سستہٕ جنت؟ اہن حظ، دھوکہٕ ہٮ۪کو روزدارس دِتھ، لیکن ہُمِس احکم الحاکمینس کُس ہیٚکہِ دھوکہٕ دِتھ؟ سُہ چھُ ذرس ذرس وٲقف، سُے حرفس حرفس، سیکنڈس سیکنڈس سٲنِس وٲقف۔ ابن عمر رضی اللہ تعالیٰ عنہ چھُ أمِس آزمٲیش کران، اے پہلۍ بایا، افطار چھُ قریب، ژٕ تہِ کتہِ آسکھ یِژھ لذیذ نعمت کھٮ۪وان؟ ولہٕ ذبح کرون، پونٛسہٕ دِمے، مازس اکھ زٕ سیر تہِ رنکھ امہِ منٛز، رٕتۍ انداز کرکھ افطار۔ یہِ لوٚگُس بیٚیہِ وننہِ، یہِ چھُنہٕ میون مال، یہِ چھُنہٕ میون جب، مےٚ چھِنہٕ اتھ مالس پٮ۪ٹھ مٲلکانہٕ حقوٗق۔ ابن عمر رضی اللہ تعالیٰ عنہ لوٚگُس وننہِ، یُس اتھ دُنیٲوی مٲلِک چھُ، سُہ چھُ واریاہ دوٗر، تٔمِس چھَنہٕ پتہ۔ لیکن یہِ پول لوٚگ ونُن، این اللہ، این اللہ۔ یہِ پول لوٚگُس وننہِ، ابن عمر رضی اللہ تعالیٰ عنہ، بہٕ ہٮ۪کہٕ پننِس دُنیٲوی مٲلِکس دھوکہٕ دِتھ، بہٕ ہٮ۪کہٕ تٔمِس اَپُز ؤنِتھ، لیکن یُس میون مٲلِک چھُ حضرت رب العالمین جل شانہ جل جلالہ، بہٕ کیٛاہ وَنہٕ تٔمِس محشرس اندر؟ سُے چھُ زانن وول، سُے چھُ وٕچھن وول پروردگار۔ دپان یہِ پول چھُ بار بار نظر تُلان آسمانس کُن، این اللہ، این اللہ۔ دپان چشمو چھُس اوٚش وسان تہٕ یہِ چھُ مالس پتہٕ پتہٕ پکان۔ ابن عمر رضی اللہ تعالیٰ عنہ یہِ غذا مۄکلاوان کھٮ۪تھ، پٲلِس پکان پتہٕ پتہٕ، پٲلِس پکان پتہٕ پتہٕ۔ ابن عمر رضی اللہ تعالیٰ عنہ امہِ پتہٕ ووت پہل سُنٛد مٲلِکہٕ سُنٛد گرٕ، یُس پہلِس حقیٖقی دُنیٲوی مٲلِک اوس۔ أمۍ سُنٛد گرٕ چھُ واتان ابن عمر رضی اللہ تعالیٰ عنہ۔ اے مال رچھن والیا، مال تھاون والیا، جب تھاون والیا، بہٕ چھُس یہِ آمُت وٕنکٮ۪ن، بہٕ ہٮ۪مہٕ چون مال مٔلۍ۔ ابن عمر رضی اللہ تعالیٰ عنہ یہِ سورُے مال ہٮ۪وان مٔلۍ۔ مال ییٚلہِ مٔلۍ ہیوٚتُن، اَمہِ پتہٕ کوٚرُن پہلِس آلو۔ دَپان ابن عمر رضی اللہ تعالیٰ عنہ چھُ وَنان، این اللہ، این اللہ۔ دوٚپنَس، ژےٚ شوٗبی انعام، ژٕ شوٗبکھ نہٕ غلام، ژٕ شوٗبکھ نہٕ غلام، یہِ مال تہِ گوٚوُے ژےٚ، اتھ مالس پٮ۪ٹھ گٔیی ژےٚ مٲلکانہٕ حقوٗق حٲصِل۔ گژھ، مےٚ کوٚرُکھ آزاد مال ہٮ۪تھ فی سبیل اللہ۔ اتھ چھِ ونان تقویٰ، اتھ چھِ ونان خوفِ خۄدا، اتھ چھِ ونان بیٖمِ خۄدا۔ رۄب سُنٛد خوف آسُن، رۄب سُنٛد بیٖم آسُن۔ مسلمانو، ییٚلہِ یہِ خوف، ییٚلہِ یہِ بیٖم اسہِ حٲصِل گژھِ، اسہِ دی رۄب جنت، اسہِ دی رۄب جنت۔ پروردگارا، بظٲہِر چھُ فاقہٕ دِوان۔ وۄنۍ گوٚو یہِ ماہِ رمضان تقاضہٕ چھُ کران، أسۍ چھِنہٕ تتھ پٮ۪ٹھ پوٗرٕ وُتران کینٛہہ۔ نتہٕ وٕچھِو تُہۍ، أمِس روزدارس چھُ بۄچھِ سۭتۍ عجیٖب مُشُک یِوان ٲسہٕ منٛز۔ یعنی اگر بندٕ بندس لرِ آسہِ، مٔشیٖد منٛز آسہِ مُقتدی مُقتدیس لرِ، روزدار سُنٛد یہِ مُشُک چھُ انسانس تکلیف واتناوان۔ ماہِ رمضانس اندر یُس فاقگی ہٕنٛدِس حالتس اندر ٲسہٕ منٛز مُشُک چھُ نیران، امہِ سۭتۍ چھُ انسانس تکلیف واتان۔ بیاکھ انسان چھُنہٕ یہِ أمۍ سُنٛد مُشُک ہٮ۪کان برداشت کٔرِتھ، لیکن اتھ مُشکس تہِ کٔرۍ تعریف رب العالمین۔ اتھ مُشکس کٔرۍ تعریف رب العالمینن۔ اتھ مُشکس کٔرۍ تعریف رب العالمینن۔ رب سُنٛد وعدٕ چھُ، ییٚلہِ تُہۍ ماہِ رمضان یژھِ تہٕ پژھِ دٔرِو، بہٕ دِمہو تۄہہِ جاے جنتس اندر۔ پتہٕ ییٚلہِ أسۍ انشاءاللہ رب سٕنٛدِ فضلہٕ سۭتۍ پنٕنۍ کٲرِستٲنی نہٕ، پنٕنۍ کٲرِستٲنی نہٕ، أسۍ دپو أسۍ روٗدۍ وۄنۍ روزدر، بس أسۍ بنے جنتٕکۍ ٹھیکہٕ در۔ نہ، ییٚلہِ رب سٕنٛز رحمت شٲملِ حال، ییٚلہِ رب سٕنٛز رحمت شٲملِ حال۔ اور مسلمانو، فرمو رسول کریمن صلی اللہ علیہ وسلمن، راوی چھُ ابو سعید، بیٚیہِ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، یِمن روزدارن دی جنت رب العالمین۔ ییٚلہِ جنتی واتن جنتس اندر، جہنمی واتن جہنمس اندر۔ امہِ پتہٕ چھُو تۄہہِ بوٗزمُت، ملک الموت یی ذبح کرنہٕ، وۄنۍ چھُ سارنٕے زِندٕ روزنُک حق۔ وۄنۍ یی نہٕ موت کٲنٛسہِ، لیکن مےٚ ؤنۍتو، یُس زِندٕ روزِ جہنمس اندر، تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ پروردگار آسہِ تھٲوزِ جنتس اندر۔ رب العالمین، أسۍ چھِ زارٕ پارٕ کران، سون مقام تہٕ مرتبہٕ تھٲوزِ جنتس اندر۔ فرماوان رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ جنتی واتن جنتس اندر، اکھ منادی ندا، قال ینادی مناد ان لکم ان تصحوا فلا تسقموا ابدا۔ اے جنت لبن والیو، اے جنت ٹھکان لبن والیو، اکھ منادی ندا، فرمو رسول کریم صلی اللہ علیہ وسلمن، یہِ منادی ندا، اے جنتس اندر واتن والیو، وۄنۍ نا وٕچھِو تُہۍ زٕہٕے بدحٲلی، وۄنۍ وٕچھِو تُہۍ ہمیشہِ خۄشحٲلی، وۄنۍ نا وٕچھِو تُہۍ دود، وۄنۍ نا وٕچھِو تُہۍ تکلیف، وۄنۍ نا چھُ میڈیکل وانس پٮ۪ٹھ گژھُن، وۄنۍ نا چھُ دوا پھلٮ۪ن ہٕنٛدۍ ٹھیلہٕ والٕنۍ۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، جنتین یُس گۄڈٕنیُک انعام یی بوزناونہٕ، گۄڈٕنیُک اکرام یی عطا کرنہٕ، یِمن یی وننہٕ، تُہۍ روٗزِو وۄنۍ ہمیشہِ صحت مند۔ گۄڈٕنِچ دولت یۄس اَسہِ جنتس اندر حٲصِل گژھِ، ییٚتہِ چھِ أسۍ واریاہ دوا کھٮ۪وان، ٹھیلن ہٕنٛدۍ ٹھیلہٕ۔ مےٚ اوس اوترٕ تہِ اکھ کۄپوارِ پٮ۪ٹھ فون کران، مولوی صٲب، بہٕ حظ پریشان، موج حظ چھم بیڈس پٮ۪ٹھ، تھرپی تہِ دِژایس، سرجری تہِ کریایس، وۄنۍ نہ حظ کِہیٖنۍ غذا کھٮ۪وان۔ یا مےٚ اوس وٕنۍ اکھ برادر نٮ۪برٕ کن دپان، مےٚ حظ چھِ کِڈنی نٔو ترٲومٕژ، یہِ حظ چھم کٔمۍ تام دِژمٕژ۔ وۄنۍ چھُ ڈاکٹر ونان، اتھ حظ چھِ تھوڑا باسان اَسہِ کمزوری۔ پروردگارا، یِمن جسمہٕ کٮ۪ن تانن رٲچھ کرن والہِ، اے سانہِ رۄبہٕ، کیازِ أسۍ چھِ زانان ماہِ رمضان چھُ پننِس اختتامس کُن رواں دوا۔ عرشہِ والیا، یہِ ماہِ رمضانُک یہِ ذمہٕ دٲری تہِ چھِنہٕ ہٮ۪کان أسۍ نکھٕ وٲلِتھ۔ وۄنۍ گوٚو، اے ارحم الراحمین پروردگار، اے معاف کرن والہِ پروردگار، اے بیمارن شفا دِنہٕ والہِ پروردگار، یتھ مجلس اندر یِم بیمار تِمن بخش شفا، شفایہِ کامل کر عطا، شفایہِ عاجل کر عطا۔ اور فرمووُکھ، جنتین آسہِ گۄڈٕنیُک انعام، سُہ گوٚو یِم روزن ہمیشہِ صحت مند۔ جنتس منٛز چھِ بٮ۪مارِ چھُٹی، دواہس چھُٹی۔ اور دوٚیِم فرمو حضرت رسول کریم صلی اللہ علیہ وسلمن، تتہِ چھُ ہمیشہِ زِندٕ روزُن، موتس چھِ چھُٹی، جنتس اندر تہِ تہٕ جہنمس اندر۔ اور ترٛیٚیِم چیٖز فرمووُکھ حضرت نبی رحمتن صلی اللہ علیہ وسلمن، جنتس اندر آسن سٲری جوان، بُڑٕ آسن نہٕ کینٛہہ، بُزرگ آسن نہٕ کینٛہہ، لورِ ہٕنٛز آسہِ نہٕ ضروٗرت کینٛہہ، عٲنکہِ ہٕنٛز آسہِ نہٕ ضروٗرت کینٛہہ۔ تتہِ آسہِ انسان، یعنی یہِ آسہِ جوان۔ اور ترٛیٚیِم چیٖز فرمووُکھ، جنتس اندر روٗزِو تُہۍ ہمیشہِ خۄش۔ یہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلمن، بدحٲلی ولہِ نہٕ نال کینٛہہ۔ یِم چھِ جنتٕکۍ انعام، یِم دِیہِ روزدارن ضروٗر حضرت رب العالمین جل شانہ جل جلالہ۔ أسۍ چھِ زانان، ماہِ رمضانس اندر یُس پٔتِم عشرٕ چھُ، یعنی أسۍ عشرٕ چھِ بٲگراوان، اولہ رحمتہ و اوسطہ مغفرۃ، یہِ چھُنہٕ کُنہِ صحیح حدیثس اندر، بلکہِ چھُ ماہِ رمضان شہر رمضان الذی انزل فیہ القرآن، بلکہِ چھُ ماہِ رمضان من صام رمضان ایمانا و احتسابا، ماہِ رمضان چھُ من قام لیلۃ القدر ایماناً واحتساباً، اتھ چھُنہٕ حصہٕ آمُت کرنہٕ کینٛہہ۔ لیکن یُس ٲخری عشرٕ اوس آسان، یُس ماہِ رمضانُک ٲخری عشرٕ اوس آسان، اتھ اندر چھُ آمُت، حدیث مبارک چھُ، راوی چھُ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرماوان، ان النبی کان اذا دخل العشر احیا لیلہ۔ فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ مسلمانو، یہِ ماہِ رمضان چھُ سانہِ خٲطرٕ تحفہٕ۔ یہِ ماہِ رمضان چھُ سانٮ۪ن گۄناہن مغفرتُک سبب۔ أسۍ گژھو کوٗشِش کرٕنۍ، أسۍ گژھو محنت کرٕنۍ، أسۍ گژھو تگدو کرٕنۍ۔ باغس چھُ آسان دوا ضروٗرت، راتھ دۄہ چھِ محنت کران، راتھ دۄہ چھِ کوٗشِش کران، لیکن ییٚلہِ مغفرتُک معاملہٕ آسہِ، أسۍ کۭتیاہ حساس گژھو بنٕنۍ۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، ییٚلہِ ماہِ رمضانُک ٲخری عشرٕ اوس یِوان، فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم ٲسۍ بیدار روزان۔ معصوم عن الخطا چھُ حضرت محمد عربی صلی اللہ علیہ وسلم۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، ییٚلہِ ماہِ رمضانُک ٲخری عشرٕ اوس پرتو تراوان، یتھ أسۍ پٔتِم 10 دۄہ چھِ ونان، فرماوان عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، روزان اوس بیدار روزان، شبِ بیدار اوس آسان محمد عربی صلی اللہ علیہ وسلم۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، وایقظ اہلہ، پانے یوت اوس نہٕ بیدار روزان محمد عربی صلی اللہ علیہ وسلم، بلکہ اوس پننِس اہل عیالس بیدار تھاوان محمد رسول اللہ۔ یور یِنہٕ والیو مسلمانو، وٕچھِو، حدیثس پٮ۪ٹھ گژھِ پژھ آسٕنۍ، حدیثس پٮ۪ٹھ گژھِ عمل آسٕنۍ۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، ییٚلہِ ماہِ رمضانُک ٲخری عشرٕ اوس واتان، ییٚلہِ ماہِ رمضانُک ٲخری عشرٕ اوس داخل گژھان، فرماوان، تیٖژ اوس عبادت کران حضرت محمد عربی صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ گوٚو، ژادر اوس گنٛڈان، کٲشِر پٲٹھۍ گوٚو، ہوٚل اوس گنٛڈان حضرت محمد رسول اللہ۔ یہِ چھُ معصوم عن الخطا محمد عربی صلی اللہ علیہ وسلم۔ ژٕ تہٕ بہٕ، اَسہِ کۭتیاہ گۄناہ؟ ژےٚ تہٕ مےٚ، اَسہِ کۭتیاہ عٲب؟ اَسہِ کۭژاہ کمزوری؟ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان رسول کریم صلی اللہ علیہ وسلم اوس ماہِ رمضان کِس ٲخری عشرس اندر ہوٚل گنٛڈان، یعنی تیٖژ اوس عبادت کران، پانے ہوت اوس نہٕ عبادت کران، پننِس اہل و عیالس تہِ اوس عبادت کرناوان، پننِس اہل و عیالس تہِ اوس بیدار تھاوان حضرت محمد عربی صلی اللہ علیہ وسلم۔ کیازِ ییٚلہِ أسۍ وٕچھو ماہِ رمضان کِس ٲخری عشرس اندر یُس أسۍ اعتکاف چھِ کران، اتھ اعتکافس چھُ فٲیدٕ، اتھ چھُ خٲر۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس میون اُمتی اعتکافس چھُ بیہوان، أمِس چھُ یِوان نوافلن ہُنٛد موقعہٕ۔ یہِ چھُ کران تلاوت قرآن، بلکہِ چھُ ترمذیس اندر حدیث مبارک، فرمو رسول اللہ صلی اللہ علیہ وسلمو، یُس میون اُمتی فجر نماز پران، لیکن یہِ چھُ پران باجماعت۔ یُس میون اُمتی فجر نماز باجماعت پران، امہِ پتہٕ چھُ بیہوان مسجد منٛز، امہِ پتہٕ چھُ بیہوان مسجد منٛز کیٛاہ کرنہِ؟ ذکر و اذکار، غٲبت نہٕ، حسد نہٕ، ونان ؤنی نہٕ۔ کیازِ اسہِ ما پوٚژ وۄنۍ پانس؟ أسۍ چھِ مسجد منٛز تہِ دپان، یہِ چھُنہٕ پرواے کینٛہہ، یہِ چھُنہٕ پرواے کینٛہہ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس میون اُمتی صبحٕچ نماز باجماعت ادا کرِ، امہِ پتہٕ بیہہِ ذکر و اذکار کرنہٕ خٲطرٕ، سبحان اللہ پرِ، الحمدللہ پرِ، اللہ اکبر پرِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، حتی تطلع الشمس، یہِ کرِ ذکر برابر توٚتام یوٚتام آفتاب کھسہِ۔ یہِ کرِ ذکر برابر توٚتام یوٚتام آفتاب کھسہِ۔ یِم شخص اعتکافس بیہن، تِہنٛدِ خٲطرٕ چھُ یہِ حدیث فٲیدٕ تُلنُک حدیث۔ أسۍ گژھو نہٕ شۄنٛگنٕکۍ زیادٕ قٲیِل آسٕنۍ۔ پتہٕ چھُ جنتس اندر شٲہی کرٕنۍ۔ کیازِ جنتس اندر چھیی نہٕ نِندٕر، جنتس اندر چھُیی نہٕ پِشاب۔ اور یِم چیٖز گژھن تیٚلہِ حٲصِل اَسہِ، ییٚلہِ یتھ دُنیٲوی زندگی منٛز أسۍ محنت کرو۔ أسۍ گژھو نہٕ یِم قۭمتی موقعہٕ ضایع کرٕنۍ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس میون اُمتی صبحنٕچ نماز باجماعت پرِ، پتہٕ کرِ ذکر و اذکار، شۄنٛگُن چھُنہٕ کینٛہہ، پتہٕ کرِ ذکر و اذکار، برابر روزِ بیدار کوٚت تام؟ یوٚتام آفتاب کھسہِ۔ امہِ پتہٕ پرِ یہِ زٕ رکٲژ نماز۔ رسول کریم صلی اللہ علیہ وسلم فرمو، یہِ چھُ صحیح حدیث مبارک۔ نبی کریم صلی اللہ علیہ وسلم فرمو، کانت لہ کاجر حجۃ و عمرۃ تامۃ تامۃ تامۃ۔ ترٛیٚیہِ لٹہِ فرمو رسول کریم صلی اللہ علیہ وسلم، أمِس چھُ یِوان نامہ اعمالس لیکھنہٕ اکہِ حجُک ثواب، اکہِ عمرُک ثواب۔ یہِ چھُنہٕ سُہ حج یتھ نہٕ گارنٹی چھِ قبول گژھنٕچ، بلکہ فرمو مکمل قبول گوٚمُت حج، اہنٛدِس نامہ اعمالس یِوان لیکھنہٕ، بیٚیہِ یِوان اکھ عمرہ اہنٛدِس نامہ اعمالس لیکھنہٕ۔ کہنٛدِس؟ یُس شۄنٛگہِ تہنٛدِس نہٕ حظ، یہِ چھُ تٔمِس یُس صبحنٕچ نماز پرِ، پتہٕ روزِ بیدار، ذکر و اذکار کرِ، پتہٕ پرِ زٕ رکٲژ نماز، اور یہِ موقعہٕ چھُ حٲصِل گژھان۔ ییٚلہِ سٲنۍ نوجوان بُزرگ اعتکافس اندر چھِ بیہوان، حتیٰ کہ أسۍ ییٚلہِ اعتکاف چھِ وٕچھان، یہِ چھُ کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلمو مسلسل۔ ییٚلہِ پتہٕ تِہُنٛد انتقال پُرملال سپدیو، امہِ پتہٕ کٔر یہِ عمل تنزو گرٕ واجنیو، لیکن امہِ خٲطرٕ چھُ مخصوٗص مسجد، امہِ خٲطرٕ چھُ مخصوٗص مسجد۔ بیٚیہِ چھُنہٕ اعتکاف وول آسہِ یعنی گھنٹہٕ وادٕ نٮ۪برٕ کَنہِ دِوان، کُرسی کَڑِ نٮ۪بر، نہ تہِ چھُنہٕ کَرُن۔ أمِس چھُ فٲیدٕ تُلُن، أمِس چھُ تلاوت کَرُن، أمِس چھُ ذکر اذکار کَرُن، أمِس چھِ نوافل پَرٕنۍ، أمِس چھُنہٕ بٮ۪مارَس خبرِ گژھُن، أمِس چھَنہٕ جنازَس اندر شرکت کَرٕنۍ۔ أمِس چھِ، اگر أمِس کانٛہہ کٲم پیٚیہِ ضروٗری، مثلاً گامَس منٛز أمِس اوٚن نہٕ بَتَے کٲنٛسہِ، برونٛٹھ ٲسۍ اعتکاف والٮ۪ن لینٛفہٕ وَلان، اللہ تعالیٰ کٔرِن رحم، تَمہِ سۭتۍ اوس باسان یہِ کھوٚکھ، یہِ اوس خوفناک عبادت باسان۔ یہِ چھَنہٕ تیٖژ عبادت، تَمہِ انداز عبادت کینٛہہ۔ اعتکاف وول ہیٚکہِ نٮ۪بر نیٖرِتھ وضوٗ کرنہٕ خٲطرٕ، اگر نہٕ جمعُک اہتمام آسہِ گژھان، أمِس چھُ جمعہ خٲطرٕ بیٚیِس مسجدِ واتُن، أمِس چھُ شریعت دِوان اجازت، أمِس چھَنہٕ لینٛف وَلٕنۍ۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش، رۄب کٔرِن رحم تَمہِ نِش، أمِس چھِنہٕ تِم چیٖز کَرٕنۍ کینٛہہ۔ لیکن أمِس آو وَننہٕ، أمِس چھُنہٕ جنازَس اندر شرکت کَرٕنۍ، أمِس چھُنہٕ بٮ۪مارَس خبرِ گژھُن۔ وۄنۍ گوٚو، اگر کُنہِ ساتہٕ پیٚیَس ضروٗرت، أمِس اوٚنُکھ نہٕ بَتَے، زِندٕ روزنہٕ خٲطرٕ چھُس بَتہٕ کھیوٚن، أمِس چھُ بَتہٕ کھٮ۪نہٕ خٲطرٕ، یہِ ہیٚکہِ گَرِکٮ۪ن اطلاع دِتھ۔ حتیٰ کہ آز چھُ فون سسٹم، آز چھُ یہِ سہل گژھان۔ اگر نہٕ فون سسٹم آسہِ، یہِ ہیٚکہِ گَرٕ کھٔسِتھ، یہِ ہیٚکہِ تِمَن باخبر کٔرِتھ، ہے، مےٚ دیٖتو کینٛژھا غذا خٲطرٕ۔ غرض یِم سٲری چیٖز، یہِ عمل، اعتکاف، اور رب العالمینس منٛگو، رب العالمین اَسہِ دِ اتھ سُنتس پٮ۪ٹھ عمل کرنُک توفیق۔ رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ رب سانہِ پریشٲنی کر دوٗر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔